الفرقان الحكيم. بسم الله الرحمن الرحيم. إن تنصروا الله ينصركم ويثبت أقدامكم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. امہِ برونٛہہ کہِ ییٚمہِ ہفتہٕ کٮ۪ن یِمن موضوعاتن پٮ۪ٹھ مۄختصر نظر تراوو، گۄڈٕ اکھ اعلان۔ سُہ گوٚو، انشاءاللہ پگاہ آسہِ عظیم الشان جشن شالنہِ، یتھ منٛز تقریباً 35 شٲعر آسن، 2 بجہِ پٮ۪ٹھ آسہِ پروگرام۔ تہٕ انشاءاللہ یس حُبہٕ آسہِ، توفیق آسہِ، پگاہ 2 بجے یِم زن کٔشیٖرِ ہٕنٛدۍ نامور شٲعر آسہِ، اور تِم کرن انشاءاللہ، یِم اتھ سۭتۍ وۄنۍ بہرحال شوقیٖن آسن، تہٕ انشاءاللہ تتھ جشنس منٛز یُس زن اعیادِ شعبانیہ یا انوارِ شعبانیہ، یِم زن ٲسۍ یتھ رٮ۪تس منٛز ولادت، تمہِ مناسبت آسہِ حسبِ سابق انشاءاللہ پگاہ 2 بجے ادارہ زہرا، محلہ مقدم پوٗر، شالنہِ۔ اور دوٚیِم مناسبت الحمدللہ یۄس زن یتھ ہفتس منٛز ٲس، سۄ ٲس انقلابِ اسلامی ایرانٕچ، یۄس أسۍ ونو 47ہِم سالگرہ۔ اور خدایس کُن کرو شکر، یعنی أسۍ چھِ بدنصیٖبٕے کہِ اسہِ وُچھ نہٕ امہِ معصومیٖن علیہم الصلوۃ والسلامن ہُنٛد دور، اسہِ وُچھ نہٕ تِہُنٛد حضور، مگر شکر کرو اتھ منٛز کہِ واللہ خداوندِ کریمن توتہِ تتھ وقتس منٛز تُلِن یتھ منٛز اسہِ وُچھ امام خمینی رضوان اللہ تعالیٰ علیہ، اور تمہِ پتہٕ خاص کر جوانن کہِ یِمو زن اسہِ وُچھ رہبر معظم انقلاب امام خامنہ ای سُنٛد دور۔ رہبر معظم انقلاب ییٚمِس پرٛٮ۪تھ کٲنٛسہِ انسانس چھُ دشمن و دشمن، دشمن چاہے نیک چھُ بد، یعنی تقریباً ہٮ۪کو ؤنِتھ وٲحد شخصیت چھِ رہبر معظم انقلاب امام خامنہ ای، ییٚمہِ سٕنٛدۍ دشمن، امام خمینی تہِ یِتھے پٲٹھۍ، ییٚمہِ سٕنٛدۍ دشمن تہِ چھِ ونان اگر ہا پرٛٮ۪تھ کانٛہہ چیٖز أسۍ ہٮ۪کو کم از کم اتھ متعلق یِمن ؤنِتھ، مگر پرٛٮ۪تھ کٲنٛسہِ اتھ نظامس متعلق، مگر یہِ چھُ سۄ ذاتِ بابرکت رہبر معظم ییٚمِس نہٕ کُنہِ قٕسمُک تہِ اکھ، کُنہِ قٕسمُک کانٛہہ الزام ہٮ۪کو دِتھ، چاہے سُہ کُنہِ تہِ اعتبار، مقام، شہرت، رتبہٕ، دولت، پونٛسہٕ۔ کہِ اور یہِ انقلاب، امِکۍ رہبر یُس أسۍ امام خمینی، یعنی یقیناً ونہٕ واللہ اسلامس سٮ۪ٹھاہ، مسلمانن سٮ۪ٹھاہ احسان امام خمینی رضوان اللہ تعالیٰ علیہ سُنٛد۔ کیازِ؟ کمہِ ساتہٕ آو؟ نۄمن بُزرگن آسہِ، مگر نۄمن جوانن تام زُو وندٕ بہٕ، چوٗنٛکہِ سون یُس آیندٕ چھُ، یُس زن مستقبل، سُہ چھُ یِمن جوانن، یِمن گژھِ آسٕنۍ پتہ کمہِ ساتن آو یہِ انقلاب۔ تمہِ ساتہٕ ییٚلہِ بٲطلٕکیو نُمائندو، یعنی دُنیاہس منٛز، بہٕ کرٕ اسلٲمی دُنیہٕچ کتھ کرٕ بہٕ، ییٚلہِ پنٕنۍ تِم ایجنٹ یِمو پوٚرمُتُے اوس یورپس منٛز، کہِ اور یِم زن تمہِ ساتہٕ یہِ فکر ہٮ۪تھ ٲسۍ آمٕتۍ، یعنی پننٮ۪ن پننٮ۪ن معاشرن منٛز، کہِ اگر ہسا مسلمانن برونٛہہ چھُ پکُن، کٕہٕنۍ چارٕ چھُنہٕ امہِ علاوٕ، اسہِ پزِ یورپٕچ پیروی کرٕنۍ۔ یعنی اند ہٮ۪تھ۔ یہِ نہٕ کینٛہہ أسۍ دپو رہبر معظم چھُ ونان اسہِ پزِ یورپٕچ کرٕنۍ، امام خمینی تہِ، مگر کتھ منٛز؟ تِم چھِ ونان یُس علم آسہِ، ٹیکنالوجی آسہِ، تتھ منٛز اسہِ پزِ تِمن سۭتۍ مان کرٕنۍ، اسہِ پزِ تِہنٛدِ کھۄتہٕ زیادٕ برونٛہہ پکُن۔ أسۍ دپو أسۍ رٹو نہٕ یہِ ٹیکنالوجی، نہ، مگر ہُم یِمو منٛز زن أسۍ ونو خۄدِ ایران سٕے منٛز شاہ اوس، یا أسۍ ونو حسنی مبارک اوس، جمال عبدالناصر اوس، یا باقٕے یِم زن پوٗرٕ اسلامس منٛز، حتیٰ کہِ شاید، مطلب، بہرحال ییٚتٮ۪تھ چھُ عزیز تہٕ شاید یِمن آسہِ اختلاف، بہرحال بہٕ چھُس نقل کران یہِ کہِ کٔشیٖر، یعنی ہندوستانس منٛز تہِ یُس زن یہِ فکر ہٮ۪تھ اوس کہِ سُہ گوٚو، یعنی شاید باسہِ شاید سخت پہمتھ تہٕ پتہٕ جواب دیُن تہٕ سۄ چھَنہٕ ہٮ۪کتھا کینٛہہ، سُہ گوٚو ہندوستانس منٛز سر سید احمد خانس متعلق چھِ یہِ ونان کہِ سُہ تہِ ہسا اوس یِہے فکر رٲیِج کران، چونکہ تمہِ ساتہٕ اوسُے دُنیاہس منٛز یا اوس پوٗرٕ دُنیا اوس دۄن حصن منٛز تقسیٖم گوٚمُت۔ یعنی یِمو ترٛیٚیِم کانٛہہ وجوٗدا اوس نہٕ کِہیٖنۍ ییٚلہِ انقلاب آو۔ یا اوس شرقی بلاک، یتھ أسۍ مشرق چھِ ونان، یتھ سوویت یونین چھِ ونان، نتہٕ اوس مغربی بلاک، ییٚمِچ رہنمٲیی امریکہ اوس کران۔ یِمو اوس دُنیاہس منٛز بایا، تُہۍ نہ ہیٚکِو نہٕ، اگر تۄہہِ ترقی چھِ کرٕنۍ، اگر تۄہہِ زندگی چھو کرٕنۍ، اگر تُہۍ یژھان چھِو زندٕ روزٕنۍ، بس یِہے وتھ چھِ۔ یا یِیِو ہُتھ چھترِ تل، نتہٕ گوٚو یتھ چھترِ تل، یا شرقی نتہٕ غربی۔ شرق گوٚو یُس تمہِ ساتُک سوویت یونین، روٗس یُس زن اوس، یُس پتہٕ 17 یا 19 حصن منٛز تبدیل گوٚو۔ اور یِہے فکر ہٮ۪تھ ٲسۍ پتہٕ یِم زن اسلٲمی دانشور، سوائے اتہِ یُس زن پتہٕ أسۍ، اللہ تعالیٰ کٔرِن رحمت تِمن تہِ، سر سید، یہِ علامہ اقبال شاعرِ مشرق یُس درٛاو، یہِ اوس اتھ فکرِ مُخٲلف، یہِ اوس دپان نہ سا۔ اور ییٚمۍ زن پتہٕ زیادٕ ییٚمۍ یقیٖن اسہِ دیُت، تتہِ درٛاو، یِتھٮ۪ن حالاتن منٛز درٛاو امام خمینی رضوان اللہ تعالیٰ، ییٚمۍ زن گۄڈٕنیُکُے، حتیٰ یِمو اوس امہِ ساتن یقین، مسلمان اوس باسان، نہ، مےٚ کوٚر عرض، یہِ گژھِ ہے وقت آسُن، یہِ اوس پوٗرٕ گنٹُک اکھ یہِ پرُن۔ یِم ٲسۍ نہٕ ونان بس ٹیکنالوجی منٛز کٔرِو تُہۍ پیروی، نہ، کھٮ۪نس منٛز، چٮ۪نس منٛز، مکانن منٛز، وۄتھنس منٛز، بیہنس منٛز، پلون منٛز، پرٛٮ۪تھ کانٛہہ یُس زن أسۍ ونو، تۄہہِ چھُ اَسہِ ہیوٗ پکُن، تیٚلہِ ہیٚکِو تُہۍ زِندٕ روٗزِتھ۔ مگر امام، اور یہِ اوس یِمو ووٚنمُت اسلامس منٛز، اسلام کیٛاہ گوٚو، دیٖن کیٛاہ گوٚو؟ یِم ٲسۍ ونان، یا ملہٕ کیٛاہ گٔے، دستٲرۍ کم گٔے، مولوی کیٛاہ گوٚو، آیت اللہ کیٛاہ گوٚو؟ یِمو اوس یہِ یقین یہِ کرنومُت، یُس زن أسۍ تہِ چھِ ونان اردوس منٛز، ملا کی دوڑ مسجد تک۔ نہ، ملہٕ کیٛاہ ہیٚکہِ کٔرِتھ؟ أہنٛز گٔے زیادٕ کھۄتہٕ زیادٕ گرِ درٛاو، نیر اَژھ ژٕ مسجد منٛز، اَتہِ پرناو نٮ۪مازا، ووٚتھ ژےٚ کیٛاہ دُنیاہَس سۭتۍ سَدُن سیاست۔ مگر ییٚتٮ۪ن ییٚلہِ مُسلمانو یہِ قبوٗل تہِ اوس کوٚرمُت، یُس زن تٔتھۍ عنوانس تحت ٲس پتہٕ ایرانس منٛز تہِ پردس تہِ، یعنی یہِ آمٕژ پابندی لگاونہٕ۔ حتیٰ ترکی اگر تُہۍ رٔٹِو، مصطفیٰ اتاتورک اگر وٕچھو، تٔمۍ کوٚر تتہِ یۄس زن خلافت عثمانیہ ٲس، مُسلمانن ہُنٛد یُتھُے تیُتھُے اتحاد اوس، سُہ کوٚر تٔمۍ ختم۔ تٔمۍ کٔر تتہِ پردس پابندی، یعنی سرکٲری طور۔ سُہ اوس دپان، نہ، اگر اسہِ چھُ برونٛہہ پکُن، اسہِ چھِ ترقی کرٕنۍ، ترقی منٛز یُس رُکاوٹ چھُ، سُہ چھُ اسلام۔ أسۍ نہ ہٮ۪کو نہٕ توٚتام ترقی کٔرِتھ، یوٚتام نہٕ دیٖنس، یوٚتام نہٕ مسجد، یوٚتام نہٕ نماز، یوٚتام نہٕ قرآنس، یِمن معنویاتن چھُٹی کرو۔ اور اگر برونٛہہ چھُ پکُن، تیٚلہِ یہِ۔ مگر اتہِ درٛاو یہِ مرد مجاہد، ییٚمۍ نعرٕ دیُت، سٲری ونان مےٚ سۭتۍ، تۄہہِ چھُو سٲری بوٗزمُت، ییٚمۍ تمہِ ساتہٕ ووٚن، لا شرقیہ ولا اسلام، سا زورٕ پہن، لا شرقیہ ولا غربیہ، لا شرقیہ ولا غربیہ، لا شرقیہ ولا غربیہ۔ امہِ ساتہٕ یِہوٚے دیُت امام خمینی، اتھ کیٛاہ اوس تناظر؟ دوٚپُن، نہ، بلکہِ نہ چھُ اسہِ روزو مشرقس تحت، نہ روزو مغربس تحت، اسہِ چھُ پنُن، یعنی یِم زن سون تاریخ، فرہنگ، ثقافت چھُ، سۄ چھِ ییٖژاہ غنی کہِ سُہ ہیٚکہِ، تُہۍ چھِو ونان اسلام ہیٚکہِ نہٕ أکِس گامس، محلس، مُلکس ہیٚکہِ نہٕ یہِ ہسا یہِ کٔرِتھ، اتھ ہیٚکہِ نہٕ پکنٲیِتھ، اتھ ہیٚکہِ نہٕ چلٲیِتھ، بلکہِ اسلامس منٛز چھُ یوٗتاہ پوٹینشل، ییٖژاہ صلٲحیت کہِ یُس زن ہیٚکہِ پوٗرٕ دُنیاہس حکوٗمت کٔرِتھ اور پکنٲیِتھ۔ اور تٔتھۍ یُس زن یِہوٚے گوٚو، یِمن کیازِ روٗد گۄڈٕ دۄہ پٮ۪ٹھے؟ آز آسہِ تۄہہِ باسان أزکٮ۪ن حالاتن منٛز رشیا چھُ کُنہِ حدس تام ایرانس سۭتۍ، مگر جگرٕ چھُنہٕ پانہٕ تہِ کران برونٛہہ کُن یِنس کِہیٖنۍ۔ اور تمہِ ساتن اوس رشیا، یُس زن اگر أسۍ ونو ایران عراق جنگ 8 ؤرین، یُس عراقس صدامس سامان اوس دِوان، تتھ منٛز اوس روٗسیا تہِ شٲمِل۔ اور تمہِ ساتہٕ امریکہ تہِ گٔے ٲسِتھ۔ کیازِ؟ تتے پٮ۪ٹھ یۄس ہۄ فکر ٲس، چاہے سۄ أسۍ ونو مادیاتی یۄس زن ٲس، سوشلزم فکر ٲس، یا یِم زن باقٕے باقٕے ییٚمہِ ساتہٕ تمہِ ساتہٕ یہِ ٲس، یہِ اوس تتھ خط اسلامیہ۔ اوے گٔیے یِم گۄڈٕ دۄہ پٮ۪ٹھے، آز اسہِ چھُ باسان آز چھِ یِم نظامس خلاف درٛامٕتۍ، نہ، گۄڈٕ دۄہ پٮ۪ٹھے ٲسۍ، چوٗنٛکہِ یِمو یُس زن اکھ یہِ روب اوس تھوٚومُت دُنیاہس منٛز، سُہ تتھ یُس تاراج کوٚر، ییٚمہِ سُہ بھوٗت امہِ منٛز یہِ نٮ۪بر کوٚڑ، سُہ اوس یُس زن یِمو ہٲبتُک یہِ اوس تھوٚومُت، سُہ کوٚڑ امام خمینی۔ اوے روٗدۍ اتھ انقلابس یِم گۄڈٕ دۄہ پٮ۪ٹھے مُخٲلف۔ گوٚو اکھ کتھ۔ دوٚیِم یُس زن أسۍ وٕچھو وۄنۍ راتھ، چوٗنٛکہِ وقت گژھِ ژیر اسہِ، دوٚیِم راتھ اوترٕ آسن واریاہ نوجوان اسہِ نا اُمید گٔمٕتۍ یِہوٚے ایران، ییٚمہِ ساتن یِم درٛاے تِم بلوٲے تہٕ فسٲدیو، ییٚمہِ ساتن رٮ۪تھ برونٛہہ، یعنی تقریباً 8 تہٕ 9 جنوری آسہِ تۄہہِ یاد کہِ تِم زٕ رٲژ یتھ منٛز تقریباً صرف دۄن رٲژن منٛز، یعنی 3600 نفر، یتھ منٛز بلوٲے تہِ ٲسۍ، بیٚیہِ بے گۄناہ تہِ ٲسۍ، معصوٗم تہِ ٲسۍ۔ تمہِ ساتہٕ ٲسۍ واریاہ ہیوٗ گژھان، ہیوٗ وۄنۍ کتہِ، اتہِ نے کٕہٕنۍ، اتہِ نے کٕہٕنۍ۔ نہ، اگر تۄہہِ وٕچھِنۍ آسن، واللہ، اتہِ تگیو تۄہہِ بوزٕنۍ، سہل کتھا چھنہٕ۔ راتھ ییٚمہِ ساتہٕ درٛاے، کٔژ ٲسۍ؟ کم از کم اگر أسۍ ہُم بلوٲے فسٲدی کۭتیاہ ٲسۍ، أسۍ دپو لچھ، 2 لچھ، 4 لچھ، 8 لچھ، 10 لچھ۔ مگر یُس زن راتھ امہِ کِس موافقس منٛز درٛاے، حکوٗمت کِس نظام کِس رہبری ہٕنٛدِس حقس منٛز درٛاے، کم از کم چھِ ونان شہرن ہٕنٛز دٔلیٖل، گامن ہُنٛد آو نہٕ حساب کرنہٕ کِہیٖنۍ، یِم زن ٲسۍ 2 کرور تہٕ 60 لچھ کم از کم، یِم زن اتھ أسۍ تہِ ما کرو پنٕنۍ اعلانِ آمادگی تہٕ اظہارِ یکجہتی؟ اللہ اکبر! اسہِ تہِ پزہن تِتھے پٲٹھۍ جلوس کڑٕنۍ، اسہِ ما کٔڑۍ، مگر کرگِل کٔڑِکھ۔ تہٕ بہرحال، اگرچہِ ییٚتہِ صدر محترم کُنہِ جایہِ پروگرام اسہِ اوس تھوٚومُت تہٕ انجمن طرفہٕ اوس، مگر توتہِ تۄہہِ نٮ۪ماز گٔے، أسۍ تہِ پنٕنۍ دِل لیکھناوو یِمن منٛز یِم خامنہ صٲبس رہبر معظمس تٕہنٛز شیدائی فدٲیی چھِ زورٕ پہن۔ سُہ تُلہِ مےٚ سۭتۍ اتھٕ تھوٚد، اگر ہیٚرِ کِنۍ مےٚ ہیوٚر چھَنہٕ نظر پٮ۪وان کینٛہہ، مگر بہرحال ذہن چھُ اوکُن تہِ، کُس چھُ اتھٕ تُلان، کُس چھُنہٕ تُلان۔ اللہ اکبر! اللہ اکبر! رہبر کے فرمان پر! أڑۍ چھِ منٛدچھان۔ اللہ اکبر! رہبر کے فرمان پر! الحمدللہ، اللہ تعالیٰ تھٲیِن یِہِنٛدِ اتھٕ تُہُنٛد ہِمت بس۔ سلامتی خٲطرٕ بآواز اللہ۔ أتھۍ تہرانس منٛز یتھ اسہِ باسان چھُ، نہ، اتہِ ہا چھُ سورُے زہر مۄکلیومُت۔ خۄدِ اتہِ ٲسۍ 38 لچھو پٮ۪ٹھٕ 42 لچھ ٲسۍ کتہِ درٛامٕتۍ؟ خۄدِ تہرانس منٛز۔ ییٚتہِ اسہِ باسان چھُ، نہ، اتہِ چھُ سٲلِم مۄکلیومُت۔ گوٚو، اتہِ توٚگ اسہِ بوزُن، واللہ نہ، یُس وعدٕ أمہِ قومن یِمو کوٚرمُت چھُ وقتہٕ کِس تمہِ ساتہٕ امام خمینی رضوان اللہ تعالیٰ علیہ سۭتۍ، یہِ قوم چھُ از تہِ تتھ پٮ۪ٹھ قٲیِم تہٕ دٲیِم۔ سہل کتھا چھنہٕ، ییٚتٮ۪تھ مسٲیِل چھِ، ییٚتٮ۪تھ مُشکلات۔ اگر کاش پٔزۍ پٲٹھۍ شرم تہٕ حیا آسہِ ہا کتھ، امریکہ و اسرائیل یِم زن آزادی بیان، آزادی حقوق بشر چھِ ونان، تِم وٕچھن، تِم تراوہن پننِس گریبانس منٛز نظر۔ اسہِ وٕچھ امریکہس منٛز تہِ درٛاے لچھن منٛز، مگر کیٛاہ تِم کتھ ٲسۍ؟ حکوٗمتس مُخٲلِف۔ تتہِ درٛاے کتھ؟ ٹرمپس مُخٲلِف۔ اگر یعنی پرٛٮ۪تھ بٹوارِ ٲسۍ آسان اتہِ، یُس زن أسۍ ونو اسرائیلس منٛز تظاہرات، تِم تہِ ٲسۍ آسان لچھن منٛز، مگر تِم ٲسۍ آسان حکوٗمتن منٛز۔ اور یہِ جمہوری اسلامی ایران، یِم زن اتھ چھِ ونان، اتہِ چھنہٕ آزٲدی، اتہِ چھنہٕ، یہِ ہسا یہِ ڈیموکریسی چھنہٕ، نتہٕ اگر وٕچھو، یِمن چھُ، یہِ چھُ اکھ ڈھونٛگ یِمو تھوٚومُت، یعنی اکھ اپُز پروپیگنڈا یہِ کوٚرمُت۔ نتہٕ اگر 47 ؤری گٔے انقلابس، 50 الیکشن آیہِ کرنہٕ، مگر اتھ سۭتۍ چھُ یِمن مُشکل۔ مگر اگر أسۍ پوٗرٕ عرب، نہ کہِ اکھ، یعنی پوٗرٕ عرب دُنیا رٹو، تتہِ چھُنہٕ کمیُک ڈیموکریسی ہو، ووٹنگ ہو، الیکشن ہو، تتہِ چھُنہٕ امیُک نام و نشانہٕ کِہیٖنۍ۔ مگر تِمن سۭتۍ چھنہٕ یِمن کانٛہہ مُشکلہ۔ تتہِ چھِنہٕ ونان، نہ، اتہِ ہا چھُ حقوٗقِ یِم زن بشر، یِم کوٚت گٔے؟ نہ، تتہِ چھُ گۄڈٕ گوٚو مول، پتہٕ گوٚو نیٚچوٗ، پتہٕ گوٚو تُہُنٛد، یتھ أسۍ نظام بادشاہت چھِ ونان۔ تتھ سۭتۍ چھُنہٕ یِمن مُشکل۔ مُشکل کتٮ۪تھ چھُ؟ نتہٕ ونو، حتیٰ کہِ اگر أسۍ ونو خۄدِ امریکہس منٛزٕے یُس اگر ووٹنگ چھِ گژھان، کٔژ پٔرسنٹ چھِ آسان؟ مُشکل سان ییٚلہِ پٔتمہِ لٹہِ یہِ ہسا یہِ جارج ڈبلیو بُش دوٚیمہِ لٹہِ بنیو، 28% ترٛایے، یعنی 100 منٛز 28 ترٛٲے ووٹ۔ مگر أسۍ وٕچھو ییٚتہِ الحمدللہ اکھ ییٚمہِ ساتہٕ سُہ احمدی نژاد اوٚن، 84% اتہِ ووٹ ترٛٲیِتھ، توپتہٕ چھِ یِمن ونان، نہ، اتہِ چھِنہٕ، یعنی حقوٗقِ بشر چھِ اتہِ، یعنی پامال۔ یہِ چھُ سٲلِم اکھ بہانہٕ، مگر یُس راتھ الحمدللہ اوس، یہِ اوس اکھ ریفرنڈم یُس زن یِم ٲسۍ ونان۔ مگر چونکہ أسۍ چھِ زانان، یہِ حظ چھُ اکھ ڈھونٛگ، دُنیا تہِ آو سمجھ کہِ یہِ ہسا چھُ اکھ یِم فقط اتھ نظامس، اتھ انقلابس، یُس یِہنٛدۍ ناپاک ارادن وٕنکیٚس حٲوِل چھُ کہِ سُہ چھُ جمہوری اسلامی ایران۔ اوے چھِ اتھ یِم بار بار یِم بہانہٕ انان۔ نتہٕ اگر أسۍ وٕچھو، واللہ، پوٗرٕ دُنیاہس منٛز اگر ییٚتہِ پٔزۍ پٲٹھۍ أسۍ ونو، یعنی ڈیموکریسی چھِ، جمہوریت چھِ، سُہ چھُ جمہوری اسلامی ایران۔ تہٕ یُس وۄنۍ ٲخری منٛز وٕچھو أسۍ کہِ یُس زن اسہِ، بہرحال، وُنہِ چھِ اسہِ 2-5 منٹ چھِ اسہِ تتھ پٮ۪ٹھ، موجودٕ حالات از کیٛاہ چھِ۔ یِم زن از حالات چھِ، أمِس ملعوٗن ٹرمپس چھُ، أمِس چھِ وٕنکیٚس أسۍ ونو کٲشِر زبٲنۍ منٛز یتھ ۂٹِس منٛز أڈِج پھسیمٕژ۔ یعنی دۄشوِیو طرفو جنگ گژھِ ہا، پَیی چھَنہٕ۔ کیٛازِ؟ یعنی أمۍ یُس زن تیوٗتاہ لشکر، تیٖتیٛاہ سامان، تیوٗتاہ باروٗد یُس أمۍ اوٚن، اَمہِ کھۄتہٕ تھوٚد چھُنہٕ کِہیٖنۍ۔ یہِ امریکہس تام چھُ، یہِ سورُے واتنوو أمۍ وٕنکیٚس مشرقِ وسطیٰ ہس منٛز، یِمن عرب خاین ممالکن ییٚتہِ اَمِکۍ اَڈٕ چھِ، بیٚیہِ خلیج عمان، خلیج ہندس منٛز یا خلیج فارسس منٛز، تتہِ کھوٗژ، تتہِ درٛاے واپس۔ اگر واللہ وٕچھو، یِہوٚے چھُ اسلام ہیٚچھناوان، یِہوٚے گٔے استقامت کہِ یۄس أسۍ وٕچھان چھِ اَتٮ۪تھ۔ اگر واللہ یقیٖن سان بوٗزِو، بدل مُلک آسہِ، ییٚلہِ یِم چیٖز، یِم ہتھیار، یِم زن لیٹسٹ، یُس زن ٲخری ٹیکنالوجی امہِ اعتبار چھِ، سۄ چھِ وٕنکیٚس مشرقِ وسطیٰ ہس منٛز۔ یعنی یِمو یژھو دباو سۭتی کُنہِ پٲٹھۍ ایران پنٕنۍ کتھ مانراونہٕ خٲطرٕ تیار کرُن۔ اگر بدل یُتھُے بدلِس مُلکس منٛز اگر کُنہِ متعلق یہِ اوس آسان، یُتھُے یِم، یُس ابراہم لنکن یا سُہ بیٛاکھ سُہ بُش وغیرہ، یِم زن یِم چھِ بحری بیڑٕ، اگر یِم امریکہ حرکت ٲسۍ کران، مُلکن ٲسۍ تھر تھر اژان، تمیُک رہبر تام ٲسۍ استعفیٰ دِوان تہٕ بیا، أسۍ نسا چھِنہٕ اتھ سۭتۍ کِہیٖنۍ، تِم ٲسۍ یہِ سوزان۔ مگر وٕنکیٚس چھُ سورُے گِراو چھُ وٕنکیٚس أسۍ وَنو ایرانس أنٛدۍ پٔکۍ کٔرِتھ۔ مگر الحمدللہ راتھ آسہِ مےٚ رہبر معظم سُنٛد بیان بوٗزمُت کہِ یِمو زن اتہِ بیٚیہِ تہِ اکھ یۄس ٹاکارٕ پٲٹھۍ ووٚن کہِ کُنہِ تہِ حالتس منٛز نسا یی نہٕ یِمن برونٛہہ کنہِ جُکنہٕ کِہیٖنۍ۔ اور وۄنۍ کیٛاہ چھُ، یعنی یہِ ووٚن مےٚ کہِ یوٗتاہ ہتھیار اتٮ۪تھ جمع کٔرِتھ، وۄنۍ چھِ زٕ حالت۔ وۄنۍ کرِ یہِ، اگر یورٕ کمزور آسہِ ہا، کر تام آسہِ ہا افغانستان بنومُت۔ مگر الحمدللہ وٕچھِو، یوٗتاہ دفاع، یوٗتاہ مضبوٗط چھُ کہِ وۄنۍ چھُ امریکہ گیٖر گوٚمُت، وٕنکیٚس چھُ ٹرمپ گیٖر گوٚمُت۔ دپان چھِ کرٕ حملہٕ، رہبر معظم صٲب بار بار یہِ ونُن، نہ آز آسہِ نہٕ یہِ معموٗلی جنگا کینٛہہ، بلکہِ یہِ نسا آسہِ نہٕ آز ایرانس تام محدوٗد، بلکہِ پوٗرٕ یُس زن یہِ آسہِ، یہِ یِیہِ اتھ سۭتۍ ولنہٕ۔ اور یُس زن آز کٲشِر پٲٹھۍ ونو کہِ أسۍ دِمو یِمن سبق، اوے چھُ کھوژان، اگر أسۍ حملہٕ کرو تہٕ امیُک یُس پتہٕ رِیکشن آسہِ، یُس اورٕ واپس حملات آسن، تمہِ کٮ۪ن نتائجن چھُ کھوژان۔ اور ییٚمہِ چیٖزٕ خٲطرٕ یِم حملہٕ کرن، پانہٕ چھُ گرفتار، سُہ مقصد گژھیا اسہِ پوٗرٕ کِنہٕ کِہیٖنۍ نہٕ۔ اور تمام چھِ یِم ایکسپرٹ جنگن ہٕنٛدۍ چھِ، مُلکن ہٕنٛدۍ چھِ یا سیٲسی حالاتن، تِم سٲری چھِ ونان، اگر ہسا یہِ کرِ، اکھ گوٚو نۄقصان کیٛاہ کوٗتاہ واتہِ، دوٚیِم ویتنام بنہِ، ترٛیٚیِم یہِ کہِ یِمن نسا تہِ مقصد یُس رجیٖم چینج گژھِ، سُہ گوٚو اُلٹہٕ، بلکہِ امہِ سۭتۍ ہیٚکہِ حکوٗمت زیادٕ مضبوٗط گٔژھِتھ۔ کیازِ کہِ اگر تۄہہِ راتھ سوشل میڈیاہس پٮ۪ٹھ تہِ آسیو وٕچھمُت کہِ یِم زن ایرانن منٛز چھِ یہِ اکھ صفت بہتریٖن، اگر اتہِ بے نمٲز، بے دیٖن، بے ایمان، یعنی أسۍ ونو کوٗتاہ تہِ غلط آسہِ دیٖنس سۭتۍ، مذہبس سۭتۍ، کٕہٕنۍ نہٕ، مگر اکھ خوٗبی چھِ اتھ یہِ قومس، یُتھُے مُلکٕچ کتھ چھِ واتان اتہِ، تتٮ۪تھ چھِنہٕ یِم زران کتٮ۪تھ، تتٮ۪تھ چھِنہٕ یِم کہِ نیٚبرِ پٮ۪ٹھ یی کانٛہہ اسہِ پٮ۪ٹھ کرِ پتہٕ حکوٗمت، یہِ چھُنہٕ یِمن برداشت۔ أمۍ چیٖزن چھُ ایرانس واریاہ مدد پتہٕ وتہٕ دیُتمُت اتھ تہِ۔ حتیٰ کہِ راتھ آسہِ وۄڈٕ ننہِ زنہِ آسہٕ، وۄڈٕ ننہِ کورِ آسہِ، کیٛاہ کیٛاہ آسہٕ، مگر سارنٕے ہُنٛد اوس اکھ بیان، تُہۍ کیٛازِ؟ واریاہ آسہٕ ونان، أسۍ چھِنہٕ آز تام زانٛہہ درٛامتی، تیٚلہِ آز کیٛازِ درٛایو؟ دوٚپُکھ، چوٗنٛکہِ امریکہ اسرائیل دوٚپ، أسۍ کرو حملہٕ۔ اوے چھِ دپان، نہ سا، سُہ تہِ نہ سا گژھِ نہٕ پوٗرٕ کِہیٖنۍ۔ گوٚو اکھ، اوے کرِ ہا حملہٕ، کھوژان چھُ نتیٖجس، مقصد گژھِ نہٕ پوٗرٕ کِہیٖنۍ۔ وۄنۍ ژلہِ ہا یِتھے پٲٹھۍ۔ اور زیادٕ اوس احتمال وۄنۍ ژلہِ ہا یہِ دُم دباکر ژلہِ ہا۔ مگر دپان چھُ دُنیاہس ہے مےٚ ٹھیوٚک، مےٚ یِمن یِم زن اتہِ بلوٲے فسٲدۍ ٲسۍ، تِمن دوٚپ، "یو، تُہۍ لٔڑِو، تُہۍ لٔڑِو، أسۍ حظ چھِو پکان۔" اوے چھُ أمِس یہِ أڑجِس منٛز أڑجہِ گٔمٕژ، دپان چھُ ژلہٕ ہا تہٕ لُکھ ژھٕنن کٲشِر پٲٹھۍ، أسۍ ونوس تھۄکے ژھٕننس۔ دپان چھُ لُکھ ژھٕنن تھۄکہٕ دُنیاہس منٛز، یُس مےٚ ہٲبتھ اوس بنوومُت، یو بہٕ ہا کرٕ ہُہ کرٕ، امہِ پتہٕ نہ پرٛژھِ دپہِ، یو اچھا وٕچھ کوٗتاہ کریو ژےٚ کیٛاہ؟ یعنی یوٗتاہ بہٕ ونہٕ، یوٗتاہ ساروی کھۄتہٕ یُس مےٚ عظیٖم پاور أمۍ اوٚن مشرقِ وسطس منٛز۔ کھوژان چھُ، دپان چھُ، اگر بہٕ ژلہٕ، لُکھ ژھٕنن تھۄکہٕ، دپان، "ہے، ژےٚ دپیوتھ یِتھ پٲٹھۍ"، اور یُس أمۍ ہٲبتھ چھُ دُنیاہس منٛز ژوٚلمُت، سُہ ہٲبتھ گژھِ ختم۔ اوے چھُنہٕ أمِس وٕنکیٚس چھُ پانہٕ سِٹیج۔ وۄنۍ چھُ سُہ یژھان مذاکرات، مےٚ ووٚن بار بار تہِ ٲخری کتھ کہِ یُس زن تِمو مذاکرات رہبر معظمن ووٚن ہمیشہِ أسۍ چھِ کتھ باتھ کرنہٕ خٲطرٕ تیار۔ وۄنۍ چھُ سُہ أتی یژھان کُنہِ پٲٹھۍ، حتیٰ کہِ یُس راتھ پتہٕ نتن یاہو یہِ بچن ہُنٛد قٲتل، یہِ زنٮ۪ن ہُنٛد قٲتل گٔیو، أمۍ تہِ کریو زبردست پُش، زبردست کوٗشش أمِس یِمو مذاکراتو نِش یہِ ہسا یہِ واپس انُن اور لڑنہٕ خٲطرٕ۔ تہٕ مگر یُس ٹرمپ چھُ، اور ٹرمپ سُہ چھُ پانہٕ دیوان، بھروسہٕ چھُنہٕ، مگر یِم تٔمِس باقٕے یِم اَمِکۍ ماہریٖن چھِ، تِم چھِ وَنان، نہ، اَتھ چھُنہٕ فٲیدٕ کینٛہہ۔ وۄنۍ چھُ سُہ یَژھان یِموٕے مُذاکراتَن منٛز تھوڑا بہت کینٛژھا کَرُن، تاکہِ تٔمِس روزِ ہا دُنیاہَس منٛز۔ اَسہِ نِش چھُس نہٕ عزتھا، اَسہِ چھُنہٕ سٲنِس رہبر سٕنٛز یۄس أسۍ وَنو کھۄربان چھِ، تَمِچ خاک تہِ چھُنہٕ۔ وۄنۍ دُنیاہَس منٛز چھُنہٕ اَکھ بنیومُت چھُ چودھری اکھ، دپان مےٚ چھُ عزت، امے مۄکھٕ چھُس بہٕ وۄنۍ یتھ یژھان کُنہِ پٲٹھۍ کینٛہہ گژھِ ہا۔ مگر بہرحال دعا کٔرِو، دعا چھِ ضروٗرت کہِ واریاہ سخت چھُ باسان کہِ أمِس احمقس پٮ۪ٹھ، أمِس چھُ دۄشوٕنی صوٗرتن منٛز وٕنکیٚس کرو یا مرو۔ وۄنۍ آسہِ یی سونٛچان کتھ چھُ نۄقصان زیادٕ، کتھ چھُ نۄقصان چھُ أمِس دۄشوٕنی، نۄقصان چھُ جنگ کرِ تتھ تہِ نۄقصان، واپس گژھِ تتھ تہِ چھس رسوٲیی۔ وۄنۍ کرن یِم پانہٕ ؤنۍ کمیُک نۄقصان چھُ کم تر سۄے کرن۔ تہٕ بہرحال، انشاءاللہ، اللہ تعالیٰ، یِم چھِ کٔرمٕتۍ یہِ خارِ ذلیل، اللہ تعالیٰ کٔرِنکھ ذلیل و رسوا، انشاءاللہ۔ والسلام علیکم۔